آز کوٚڑ اَسہِ سۄرپھٕ کِس کھالَس پٮ۪ٹھ نفر تعویٖذ، یُس تۄہہِ پانہٕ وٕچھِو تہٕ یَتھ تۄہہِ ویٖڈیو تہِ تُلو۔ تہٕ حضرت، تَتھ چھُ مسلہٕ، تٔمِس چھُ بِچارَس ہارٹ اَٹیک آمُت تہٕ خانٛدارنہِ چھِ کِڈنی زٕ خراب۔ واشلہِ پٮ۪ٹھ کوٚڑ تعویٖذ، گُڈنٮ۪ن پٮ۪ٹھ کٔڑۍ تعویٖذ، مازَس پٮ۪ٹھ چھِ کَڑان تعویٖذ، واریو منٛز چھِ کَڑان تعویٖذ۔ سَمجھٕے چھُنہٕ لیکھَن وٲلۍ کَم چھِ تہٕ کَرَن وٲلۍ کَم چھِ۔ سۄ چھِ دَپان، ییٚمِس نفرَس منٛگِتھ ژےٚ رۄپیَس 2000، ژےٚ ما مٔنٛجِتھ أمِس کانٛہہ لالٕچ؟ ژٕ ما چھُہَن یہِ تنٛگ کَران کُنہِ چیٖزٕ خٲطرٕ؟ بہٕ حظ کوٚرُس تٔمۍ، بہٕ حظ ہیٚچھنووُس تٔمۍ واریاہ چیٖز۔ اگر أسۍ کٔشیٖرِ ہٕنٛز کَتھ کَرو، اَکھ بوٚڑ اِشوٗ چھُ، سۄ چھِ ڈرٛگ ایڈِکشَن۔ ڈرٛگ ایڈِکشَنَس سۭتۍ سۭتۍ چھِ اَکھ بٔڑ مُصیٖبت، سُہ چھُ اَکھ أکِس جٲدۍ کَرٕنۍ۔ پیٖر مہراج الدیٖن خان صٲب چھِ اَسہِ سۭتۍ، تہٕ یِم چھِ ہاروانٮ۪ن علاقَس منٛز روزان۔ یہِ آز اوس أمِس واریاہ بِزی شیڈوٗل، مگر اَسہِ زون مُنٲسِب کہِ أسۍ ہٮ۪مو أمِس 5-6 مِنَٹ۔ أسۍ کَرو جٲدِس پٮ۪ٹھ کَتھ کہِ جٲدِس چھَنہٕ کُنے جایہِ وَتھ۔ اللہ تعالیٰ ہَن چھُ یِمَن اَکھ علم دیُتمُت، یِم چھِ اگر کِڈنی منٛز سٹون آسان، تِم سٹون تہِ چھِ یِوان کَڑنہٕ۔ آز کَرو أتھۍ جٲدِس پٮ۪ٹھ أسۍ کَتھ۔ یہِ جود کوتاہ خطرناک چھُ، یہِ جود کِتھ کٔنۍ ہٮ۪کو أسۍ کنٹرول کٔرِتھ، یا کٕم اسباب چھِ ییٚمہِ سۭتۍ اَسہِ نَنہِ کہِ اَسہِ ہسا چھِ آمٕتۍ جٲدۍ کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ چھُ شُکریہ تُہُنٛد ٹایم دِنہٕ خٲطرٕ۔ بطورِ اُستاد، اکھ دوست، آز کٔڑِو تۄہہِ سۄرپھٕ سٕنٛز سِکِن ٲس سۄ، یَتھ وَنان چھِ أسۍ کھال، تَمہِ منٛز درٛاو، کیٛاہ چھِ اَتھ وَنان، جود۔ اَسہِ وُچھ، أکِس ڈِبرِ منٛز اوسُکھ، سپرِنٛگ منٛز اوسُکھ جود تھوٚومُت۔ اَمہِ باوجوٗد وُچھ اَسہِ گُڈنہِ ہِنٛدِس کَلَس منٛز اوس جود۔ تہٕ یُس یہِ جود کَرَن وول چھُ، أمِس کیٛاہ حیثیتہ چھےٚ تہٕ یہِ جود کیٛازِ چھُ یِوان کرنہٕ؟ جٲدۍ چھِ وٕنکیٚس یِوان کرنہٕ۔ گۄڈٕنیُکُے نمبر چھُ، اگر کُنہِ جایہِ کانٛہہ پیٖر چھُ، کانٛہہ فقیٖر چھُ، سُہ چھُ جنگلن منٛز بِہِتھ۔ وٕنکیٚن چھِ پیٖر بیٖٹھمٕتۍ پنٕنۍ کماو کرنہٕ خٲطرٕ، پنٕنۍ پراپرٹی بناونہٕ خٲطرٕ۔ وۄنۍ اگر پراپرٹی بناوہن تہٕ لُکن نۄقصان واتناوہن نہٕ کِہیٖنۍ۔ میون اَکُے چیٖز چھُ کہِ بہٕ چھُس اللہ تعالیٰ ہَس دَپان، اگر دوست یا دُشمن آسہِ، میون قلم کُنہِ ساتہٕ غلطس کُن گژھِ، بہٕ چھُس خۄدا صٲبَس دَپان، میٲنۍ نٔر رٔٹۍ زِ ژٕ تَمے ساتہٕ۔ لیکن مےٚ دیٖزٮ۪ن ژٕ غلط لیکھنہٕ کینٛہہ۔ انشاء اللہ الرحمن، انشاء اللہ الرحمن، یُس مےٚ پَنُن فقیٖر اوس، تٔمۍ سُنٛد اوس مےٚ یِہوٚے وَنُن کہِ دوٚپُن، اَکھ ستٲوزٮ۪ن نہٕ ژٕ کٕہٕنۍ، بیٚیہِ کمٲوزٮ۪ن ژٕ اَتھ پٮ۪ٹھ کِہیٖنۍ۔ بیٚیہِ چھُ تٔمۍ روحٲنیتَس منٛز مےٚ اَکھ چیٖزا بنٛد تھوٚومُت، تٔمۍ چھِ مےٚ ترٛیٚیہِ کَتھٕ ؤنۍمَژٕ۔ ترٛیٚیو کَتھو نٮ۪بر دوٚپُن، یہِ ژٕ یَژھکھ تہِ کَرَکھ ژٕ پانَے، مگر کٲنٛسہِ واتنٲوزٮ۪ن ژٕ نۄقصان کینٛہہ۔ یہِ بہٕ آز وٕچھان چھُس کہِ بہٕ چھُس واریاہ لَٹہِ گژھان ہینٛگ، بہٕ چھُس دَپان، بہٕ ژھٕنہٕ ہا یہِ پیٖرلٕے ترٛٲیِتھ، کہِ یِم بٔچَن چھُ، لۄکچَن بٔچَن چھُ گاش نیوٗمُت، لۄکٕٹۍ مرد چھِ، مطلب، لۄکٕٹۍ لٔڑکہٕ چھِ، یِمَن گاشٕے چھُکھ نیوٗمُت۔ پَتہٕ ییٚلہِ یہِ سحر چھُ اِنسان کَڑان، یہِ سحر چھُ وُنہِ آسان کَڑنَے، یہِ نفر چھُ آسان کھڑا گوٚمُت، زَن چھُ آسان أمۍ أتھۍ لوگمُت بِچارٕ۔ کِڈنی چھےٚ فیل لُکَن گٔمژٕ۔ باقٕے مےٚ کوٚڑ اوترٕ اَکھ تعویٖذا اَکھ، سۄرُپھ کوٚڑ مےٚ تقریٖباً 2.5 میٖٹر حظ۔ تَتھ چھُ ویٖڈیو تہِ اَسہِ نِش۔ تہٕ ہمساے گامُک چھُ، تٔمِس چھِ بِچارِ زٕ آپریشن کٔرۍ۔ آز کوٚڑ اَسہِ سۄرپھٕ کِس کھالَس پٮ۪ٹھ نفر تعویٖذ، یُس تۄہہِ پانہٕ وٕچھِو۔